اسلام علیکم دوستو امید چھ سارے ماسن ٹھیک پٲٹھۍ سارے ماسن اصل پٲٹھۍ دوستو ونکہ کس ویڈیوس مے کرو أسۍ ترین اپڈیٹن رلیٹڈ کتھ دوستو گۄڈنیس اپڈیٹس مے وٕچھو تُہۍ کتھ پٲٹھۍ چھ پننہِ مٲلۍ پننہِ کورِ سۭتۍ غلط کوٚرمُت دوستو یہِ چھِ سونچن لایق کتھ پننہِ مٲلۍ چھِ پننہِ کورِ سۭتۍ غلط کوٚرمُت دوستو ونۍ کرو أسۍ ویڈیو سٹاٹ کرنہٕ برونٹھ چھُ اللہ لۄکٕٹ رِکویسٹ وۄنۍ کرنہٕ اگر سانہِ چنلہِ پٮ۪ٹھ نوٚو چھُ آمُت تیٚلہِ کٔرزیو سٲنۍ چنل سبسکرایب بیٚیہِ کٔرزیو بیل آیکنس پٮ۪ٹھ کلک یہِ تھٲیزیو سِلیکٹ آلس پٮ۪ٹھ تِکیازِ یتھ چنلہِ پٮ۪ٹھ تۄہہِ کشمیٖر رِلیٹِڈ پرٛٮ۪تھ کانٛہہ اپڈیٹ مِلان دوستو گۄڈٕ کرو أسۍ گۄڈٕنِکِس اپڈیٹس رِلیٹِڈ کتھ دوستو تُہۍ دِیِو اتھ ویڈیوس کُن نظر تمہِ پتہٕ کرو بیٚیہِ برونٛٹھ کُن کتھ کنٹرول یِم چھِ أمِس سۭتۍ دُکان سجاوان یِم کَرن یہِ بلاے کٕنٕنۍ بنٛد بِسکوٗٹ تھٲیِن بیٚیہِ کیٚنٛہہ بلاے تھٲیِن ییٚتہِ ووتَے یَتھ گامَس منٛز وۄتھِ دوستو وٕچھتے ویڈیو اَتھ ویٖڈیوَس منٛز وٕچھِو تُہۍ اَکہِ پاکٹہِ اَندَر کِتھ پٲٹھۍ چھِ یِم کیٚمۍ درٛامٕتۍ یعنی کہِ نوٗڈٕلٕز پاکٮ۪ٹ چھِ آسان یِمو اَندَر کِتھ پٲٹھۍ چھِ کیٚمۍ درٛامٕتۍ دوستو یا چھِ غلطی تِمَن دُکاندارَن یِم زَن یِمَن بِہارٮ۪ن ہٕنٛدۍ چیٖز چھِ رَٹان دوستو تۄہہِ آسیو پَیی آز چھِ یِم بِہٲرۍ یِوان گامَن منٛز یِمَن بایکَن پٮ۪ٹھ پَتہٕ چھِ یِمَن دُکاندارَن ترٛاوان سَستہٕ ریٹَس منٛز مال دُکاندار چھِ رَٹان پَتہٕ چھِ یِہوٚے زَہر کھٮ۪ناوان سانٮ۪ن بَچَن پَتہٕ چھِ سٲنۍ بَچہِ گژھان بٮ۪مار دوستو اِسلیے چھِ ہر أکِس مٲلِس ماجہِ فرض بَنان پَنٕنٮ۪ن بَچَن گوٚژھ نہٕ یِم پاکٮ۪ٹ دِنۍ کِہیٖنۍ اگر وۄنۍ دیُت تہِ کُنہِ ساتہٕ بَچہِ چھِ کُنہِ ساتہٕ ضِد کَران سُہ گوٚژھ تُہۍ دیُن رَجِسٹٲڈ کَمپٔنی ہُنٛد کانٛہہ تہِ چیٖز دوستو وۄنۍ بِہارٮ۪ن ہٕنٛدۍ چیٖز گژھان نہٕ زٕہٕنۍ تہِ کینٛہہ یِم چھِ مٔکٕرۍ بِہٲرۍ آسان تُہۍ وٕچھِو کِتھ پٲٹھۍ اَتھ منٛز یِم کیٚمۍ ؤتھمٕتۍ دوستو وۄنۍ کَرو أسۍ دٔیمِس اَپڈیٹَس رِلیٹِڈ کَتھ دوستو دٔیمِس اَپڈیٹَس منٛز وٕچھِو تُہۍ أکۍ مٲلۍ چھِ پنٛنہِ کورِ سۭتۍ غلط کوٚرمُت دوستو تُہۍ چھُو صحیح بوزان أکۍ مٲلۍ چھِ پنٛنہِ کورِ سۭتۍ غلط کوٚرمُت غلط کیٛازِ چھُن کوٚرمُت یُس زَن یہِ مول چھُ اوسمُت یہِ اوسمُت یَژھان أمِس لٔڑکی ہُنٛد خاندَر پنٛنِس باپتھرَس سۭتۍ کَرُن مگر یُس یہِ لٔڑکی چھِ ٲسمٕژ یہِ چھِ ٲسمٕژ مانان پنٛنِس باپتھرَس سۭتۍ خاندَر کَرُن کِہیٖنۍ تمہِ پَتہٕ چھِ کٲم گٔمٕژ یُس یہِ مول چھُ اوسمُت أمۍ چھُ وٕچھمٕژ یہِ پَنٕنۍ کور گَرِ اَکیلا أمۍ چھِ أمِس سۭتۍ پَتہٕ غلط کوٚرمُت دوستو کوٚرمُت دوستو تمہِ پَتہٕ چھِ پُلیٖسَن اٮ۪رٮ۪سٹ کوٚرمُت یُس یہِ اَپڈیٹ اوس یہِ اوس آمُت پٲکِستان پٮ۪ٹھ یہِ اَپڈیٹ دوستو وۄنۍ اوس اَمہِ اَپڈیٹُک مطلب تۄہہِ برونٛہہ کَنہِ یہِ واتناونُک یہِ سون مُسلمان قوم چھِ یِم چھِ دۄہ کھۄتہٕ دۄہ بَجہِ بَجہِ غلطی کَران دوستو سون کَشمیٖر تہِ چھُنہٕ اَتھ معاملَس منٛز پَتھ کِہیٖنۍ یُس یہِ ترٛیِم اَپڈیٹ چھُ اَتھ منٛز وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ راتھ یُس سرینگرَس منٛز اَکھ واقعہ آو پیش یَتھ منٛز اَکھ لۄکُٹ موسم بَچہِ یُس اَکہِ دۄہ کیٛاہ دۄن دۄہَن اوس زامُت تَمہِ پَتہٕ تُلُکھ سُہ لَگووُکھ ڈَل لیکَس منٛز دوستو اَمیُک مطلب گوٚو سون کَشمیٖر چھُنہٕ اَتھ معاملَس منٛز پَتھ کِہیٖنۍ أسۍ مُسلمان چھِ دۄہ کھۄتہٕ دۄہ واریاہ بَچہِ غلطی کَران دوستو وۄنۍ ؤنۍزیو پَنٕنۍ راے سون مُسلمان قوم یہِ کِتھ پٲٹھۍ سُدرِ باقٕے آزکِس ویٖڈیوَس منٛز گوٚو یُتُے دِیِو وۄنۍ مےٚ اِجازت مےٚ لَگو نٮ۪کٕسٹ ویٖڈیوَس منٛز ڈِسکَس تُہۍ سارنٕے اللہ حافِظ